اتھ حقس تہٕ اہلِ حقن سۭتۍ جُڑیو، یُس شخص نہٕ علمس تہٕ اہلِ علمن سۭتۍ جُڑیو، یُس شخص نہٕ منہجس تہٕ اہلِ منہجس سۭتۍ جُڑٕ، تٔمِس ہیٚکہِ کانٛہہ تہِ ناحق پونٛگ واین وول ہیٚکہِ تٔمِس تہِ کُنہِ رٕتِس نارس تل کلمۃ حق ارید بہا الباطل۔ ابتداہس منٛز چھِ یِم رٕژ کتھ ونان، پٔز کتھ ونان، مگر اتھ پتہٕ کنس کم جذبہٕ چھِ آسان، اتھ پتہٕ کن کُس مِشن چھُ آسان، اتھ پتہٕ کن کۄس سٲزش چھِ آسان، یہِ چھےٚ نوجوانن، کم علمن، یہِ چھِ واریاہ ژیٖرۍ فکرِ تران۔ بہٕ چھُس آمُت تۄہہِ یہِ وننہِ، پنٕنۍ جماعت پرٛزنٲیِو، جمعیت اہل حدیث جموں کشمیر، اَمِکۍ علماء راسخین پرٛزنٲیِو، اَمِکۍ واعظین پرٛزنٲیِو، اَمِکۍ کبار پرٛزنٲیِو، اور یُس منہج ہیٚتھ یِم تۄہہِ برٛونٛٹھ کنہِ چھِ وَنان، سُہ منہج پرٛزنٲیِو۔ پانہٕ کٔرِو مطالعہ، پانہٕ پٔرِو کِتابہٕ، پانہٕ پٔرِو قرآنِ کریم، پانہٕ کٔرِو قرآنٕچ شرح۔ بہٕ اوسُس وَتہِ پرٛژھان أکِس صاحبس، أکِس بُزرگس، ژےٚ کِتھ کٔنۍ توٚرُے یہِ منہج فِکرِ؟ دوٚپُن، مےٚ ووٚن پنٕنۍ بُزرگن، دوٚپُن، ییٚلہِ قرآن پٔرِکھ، یہِ پٔرۍ زِ ترجمہٕ سان۔ شہرس منٛز چھُ اکھ اُستاد اکھ عربی زبان پرناوان، سُہ چھُنہٕ ییٚمہِ منہجُک دعوے دار کینٛہہ، مگر دوٚپُن، یُس تہِ بہٕ عربی چھَن پرناوان، سُہ چھُ پتہٕ اہلِ حدیث بنان۔ کیازِ؟ سُہ چھُ پانہٕ قرآن پران، امیُک معنی چھُ تٔمِس فِکرِ تران، سُہ چھُ پانہٕ قرآن حدیث پران، تٔمِس چھُ تران فِکرِ، نا، یِم مےٚ ونان چھِ یِم علماء الباطل، نہ، یہِ چھُنہٕ تہِ قصہٕ کینٛہہ، شِکم پرون ہُنٛد دیٖن چھُنہٕ کینٛہہ، یہِ چھُ قرآن و سنت۔ بقول امام مجاہد، دپان سعید بن جبیر، دپان، من اراد علم القبر فعلیہ بالاثر۔ ییٚمِس قبرِ ہُنٛد علم ضرورت آسہِ، قبرِ منٛز کُس علم چھُ نفع دِوان، ییٚمِس سُہ ضرورت آسہِ، تٔمِس پزِ اثر، یتھ پٮ۪ٹھ یہِ دارالعلوم اثریہ چھِ، تٔمِس پزِ اثر، منقول علم، قرآن و سنتُک تہٕ صحابن ہُنٛد علم پرُن۔ تیٚلہِ ہیٚکہِ سُہ قبرِ منٛز بٔچِتھ۔ ومن اراد علم الخبز فعلیہ بالرأی۔ اور ییٚمِس شِکم پرور آسہِ بنُن، تٔمِس چھِ راے تہٕ قیاس، یِمے چیٖز پرٕنۍ۔ أسۍ کیٛاہ چھِ پران؟ أسۍ کیٛاہ چھِ پران؟ علم الاثر، یتھ پٮ۪ٹھ ییٚمہِ دارالعلومُک ناو چھُ اثریہ۔ یتھ کیٛازِ چھُ اثریہ ناو؟ کیٛازِ یہِ چھُ سُہ علم دِوان یُس علاج دیُت امام مالکن، لن یصلح آخر ہذہ الامہ الا بما صلح بہ اولھا، یُس ابو بکرن کوٚر بیان رضی اللہ عنہ، عمر فاروق رضی اللہ عنہ کوٚر بیان، عثمان غنی، حضرت علی مرتضیٰ، اور بیٚکہِ طرفہٕ ونہٕ بہٕ یُس حضرت عائشہ، حضرت خدیجہ، حضرت فاطمہ اور باقیو حضرات صحابیات و امتس برونٛٹھ کُن پیش کوٚر۔ یہِ چھُ سُہ علم۔ أسۍ چھِ تۄہہِ یژھان یِہوٚے اَنُن۔ الکندی چھُ آز، پگاہ آسہِ نہٕ یہِ۔ یِتھ کٔنۍ مولوی نوٗر صٲب اوس اَکہِ دۄہ، آز چھُنہٕ کِہیٖنۍ۔ طاہری صٲب آو، سُہ تہِ درٛاو۔ ما کان محمد ابا احد من رجالکم ولکن رسول اللہ وخاتم النبیین۔ تُہۍ پرٛزنٲیِو مِشن، تُہۍ پرٛزنٲیِو حق، اہلِ حق تہِ پرٛزنٲیِو تُہۍ پانے، تِہٕنٛز وَتھ تہِ پرٛزنٲیِو، تِہُنٛد مِشن تہِ پرٛزنٲیِو۔ البتہ خۄش نصیٖب آسن تِم شخصیات یِمن اللہ تعالیٰ یہِ منہج، یہِ دعوت، یہِ تعلیٖم، یہِ تربیت لُکن تام واتناونہٕ خٲطرٕ قبوٗل کرِ، توفیٖق دِیہِ۔ کنتم خیر امۃ اخرجت للناس۔ سابقہ زمانس منٛز تہِ علم تہٕ تعلیٖمٕے، اور یِہوٚے علم تہٕ تعلیٖم چھُ آز تہِ ساروی کھۄتہٕ بوٚڑ علاج۔ شرک پھۄلیو تیٚلہِ، ییٚلہِ جہالت گٔے عام، علم مۄکلیو۔ قتل و غارت گٔے تتھ معاشرس منٛز ییٚتہِ علم گوٚو ناپید۔ بے حیٲیی تہٕ بے پردگی گٔے تتہِ ییٚتہِ علمی بُنیاد بنٛد گٔے۔ تٲجرو کوٚر ناپ تولس منٛز خیانت تمہِ ساتن، ییٚمہِ ساتن علمس منٛز کمی آے۔ اللہ تعالیٰ چھُ یژھان تۄہہِ تھوٚد تُلُن۔ یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات۔ رب العالمین چھُ قومن عروج بخشان علمہٕ سۭتۍ تہٕ ایمان سۭتۍ۔ آز چھِ یہِ علمٕچ یہِ تحریٖک، یہِ ایمانٕچ دعوت، یہِ علمٕچ تہٕ تعلیٖم و تربیتٕچ یہِ تحریٖک، یۄس صحابو کٔر قٲیِم، یۄس مہاجرینو کٔر قٲیِم، یۄس انصارو کٔر قٲیِم۔ آز چھِ 1447 اور یِنہٕ والٮ۪ن کینٛژو دۄہو پٮ۪ٹھ گژھِ 47، یہِ حظ یہِ 1448۔ 48 شروع۔ آز تہِ چھِ کامیٲبی ہٕنٛز سۄے ضمانت، یۄس تَمہِ دۄہن ٲس کامیٲبی ہٕنٛز ضمانت۔ آز تہِ چھِ سۄے کُنٛز کامیٲبی ہٕنٛز گٲڑۍ سٹارٹ کرنہٕ خٲطرٕ قابلِ عمل تہٕ قابلِ استعمال، یۄس تَمہِ دۄہن ٲس۔ لن يصلح آخر هذه الأمة إلا بما صلح به أولها۔ صحابن میٖج عظمت، ییٚلہِ ابو ہریرہن علمِ حدیث ہیوٚچھ، مگر سۭتۍ سۭتۍ ہیوٚچھ حضرت عائشہ ہن تہِ۔ ییٚلہِ مردو گُرۍ سوٲری ہیٚچھ، تتہِ ہیٚچھ خواتیٖنو تہِ علمِ طب، علمِ شعر، علم الانساب، علمِ لغت، علمِ تفسیر۔ خواتیٖنو منٛز گوٚو اکھ ناو سٮ۪ٹھاہ مشہوٗر، حضرت عائشہ صدیقہ رضی اللہ عنہا۔ یتھ اُمتس منٛز چھِ واریاہ یِم نہٕ حضرت عائشہ صدیقہ سُنٛد مقام تہٕ منزلت چھِ ہٮ۪کان پرزنٲوِتھ، مگر أمِس عظیٖم خاتوٗنہِ، أمِس مومنہِ ہٕنٛزِ ماجہِ کوٚر اللہ تعالیٰ ہن ایمان تہٕ رسول اللہ صٲبنہِ صحبت اور علم کی بدولت اعلیٰ مقام عطا۔ صحابن منٛز ٲسِو تُہۍ وٕچھان، ییٚلہِ علمٕچ کتھ یی، تتہِ آسہِ ابو ہریرہ، تتہِ آسہِ حضرت علی، تتہِ آسہِ معاذ بن جبل، تتہِ آسہِ زید بن ثابت، تتہِ آسہِ عبداللہ بن مسعود، تتہِ آسہِ عبداللہ بن عباس، تتہِ آسہِ عبداللہ بن زبیر، تتہِ آسہِ عبداللہ بن عامر اور تتہِ آسہِ عبداللہ بن عمر۔ مگر ییٚلہِ خواتیٖنن ہٕنٛز ذِکر آسہِ، تتہِ آسہِ حضرت عائشہ، تتہِ آسہِ حضرت ام سلمہ، تتہِ آسہِ حضرت زینب، تتہِ آسہِ حضرت ام عطیہ۔ یِم خواتیٖن تہِ روزٕ نہٕ علمس منٛز پتھ کینٛہہ۔ سٲنۍ تہٕ تُہنٛز موج حضرت خدیجہ، حضرت عائشہ صدیقہ رضی اللہ عنہا، یہِ ٲس علمہٕ کِس معاملس منٛز تیٖژاہ برونٛٹھ کہِ بڑٮ۪ن بڑٮ۪ن صحابن کٔر تِمن روایتِ حدیثس منٛز یا علمی مسلہٕ سمجھنس منٛز کٔر تِمو کریکشن۔ ربنا زدنا علما۔ اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها۔ اللهم آمين يا رب العالمين۔ محترم و مکرم سرپرست جماعت، محترم المقام، قابل عزت محمد رمضان گنائی، سابق صدر ضلع جمعیت اہل حدیث کۄلگام، محترم و مکرم صدر ضلع جمعیت اہل حدیث کۄلگام، عزیز القدر مولوی ریاض احمد بٹ حفظہ اللہ، مرکزی علماء، قائدین، ذمہ داران، بالخصوص فضیلت الشیخ ارشاد احمد تاتری المدنی، عمید الکلیہ السلفیہ للبنات، محترم و مکرم فضیلت الدکتور ظہور احمد ملک المدنی حفظہ اللہ، محترم و مکرم شیخ مشتاق احمد ویری، صدر ضلع جمعیت اہل حدیث اسلام آباد حفظہ اللہ، مرکزی ناظم وقف محترم محمد یاسین میر حفظہ اللہ، و ضلعی علماء کرام، اعیان جماعت، ذمہ داران قوم و ملت، سامعین کرام، خواتین اسلام، دلچو عمیق گہرایو سۭتۍ یہِ عظیم کانفرنس تعمیر امت میں خواتین کا کردار، امہِ ناوٕ سۭتۍ یۄس آز ییٚتٮ۪تھ منعقد چھِ سپدان، امہِ کِس انعقادس پٮ۪ٹھ تۄہہِ سارنٕے دلچو عمیق گہرایو سۭتۍ مبارک باد۔ اور ییٚمہِ ٹائٹل تہٕ ییٚمہِ مقصد خٲطرٕ یہِ عظیم کانفرنس منعقد چھِ آمٕژ کرنہٕ، اللہ تعالیٰ کٔرِن تِم مقاصد پوٗرٕ۔ اور یِمو سانیو علماء کرامو تہٕ ضلعی ذمہ دارو یۄس تگہ دۄہ محنت یا مقٲمی رضاکارو ییٚتٮ۪تھ انجام دِژ، بلکہِ پٔتمیو کینٛژو دۄہو پٮ۪ٹھ دۄہ تہٕ راتھ کنوینر کانفرنس محترم ارشد صٲب وغٲرٕ ہٮ۪تھ یہِ سٲرٕے ٹیٖم، یہِ چھِ سٮ۪ٹھاہ وٕنکیٚنس سانہِ خراج تحسینٕچ، حوصلہٕ افزٲیی ہٕنٛز مستحق کہِ یِمو دیُت قوم و ملتس سۭتۍ منسوٗب یِمن سارنٕے لوٗکن یتھ عظیٖم موضوعس پٮ۪ٹھ اہل علمن ہٕنٛدۍ مؤثر تریٖن یِم خطابات بوزنُک موقعہٕ۔ اللہ تعالیٰ کٔرِن یِہٕنٛز محنت تہِ قبوٗل۔ رب العالمین کٔرِن سانٮ۪ن سامعیٖن و سامعاتن ہُنٛد یہِ اخلاص تہِ قبوٗل کہِ یِم ہمتن گوش چھِ صُبحٲے 9 بجہِ پٮ۪ٹھ تانۍ دم ییٚتٮ۪تھ یِم مواعظ حسنہ بوزنٕچ سعادت حٲصِل کران۔ چونکہ جمعیت اہل حدیث جموں کشمیر چھےٚ پننِس مقصد تاسیسس تعلیٖم، تربیت، دعوت، اصلاح معاشرہ، اتحاد امت اور پننیو رفٲہی تہٕ دعوتی خدماتو کِنتھ یتھ پوٗرٕ سٹیٹس منٛز اکھ اعلیٰ مقام تھاوان۔ أتھۍ مقصدس تحت چھِ یہِ کانفرنس تہِ۔ اور یتھ کانفرنس پتہٕ کنس یُس دارالعلوم الاثریہ للبناتٕچ تاسیس، تہٕ یہِ تہِ چھِ امہِ جماعت کہِ تعلیٖمی تہٕ تربیتی تہٕ دعوتی پروگرامٕچ اکھ کڑی۔ تُہۍ چھِو وٕچھان کہِ یۄس یہِ اُمت چھِ، یہِ چھِ تعلیٖم ہٕنٛز اُمت، یہِ چھِ علمٕچ اُمت، یہِ چھِ قراتٕچ اُمت، یہِ چھِ قرآنٕچ اُمت۔ پیغمبر کریم صلی اللہ علیہ وسلم تہِ آیہِ تعلیٖم خٲطرٕ، پرناونہٕ خٲطرٕ، ہیٚچھناونہٕ خٲطرٕ، دعوتہٕ خٲطرٕ، امر بالمعروف تہٕ نہی عن المنکر خٲطرٕ یتھ دُنیاہس منٛز مبعوث کرنہٕ۔ تمہِ پتن تُج یہِ علم صحابہ کرام رضوان اللہ علیہم اجمعینو، اور پتہٕ گٔے یہِ منتقل تابعین کرامن کُن، اتباع تابعینن کُن، اور تمہِ پتن یہِ علم و ادبٕچ علم تُج محدثینو، فقہاو، ادباہو، مؤرخینو، مفسرینو تہٕ لغت کیو ماہرینو۔ اور اتھ منٛز روٗد شروع پٮ۪ٹھ تانۍ دم مردن سۭتۍ سۭتۍ خواتیٖنن ہُنٛد رول تہِ۔ تُہۍ وٕچھِو، ییٚمہِ ساتن آیتِ مبارکہ نٲزِل سپدے، اقرأ باسم ربک الذی خلق، یِم کٔژ آیتہٕ آسہٕ؟ گۄڈٕنِچ وحی کٔژَن آیتن پٮ۪ٹھ ٲس مبنی؟ گۄڈٕنِچ وحی کٔژَن آیتن پٮ۪ٹھ ٲس مشتمل؟ شاباش، پانٛژن۔ اقرأ باسم ربک الذی خلق، خلق الانسان من علق، اقرأ وربک الاکرم، الذی علم بالقلم، علم الانسان ما لم یعلم۔ پانٛژھ آیتہٕ۔ یِمن پانٛژن آیتن منٛز دۄیہِ پھِرِ قراتُک، دۄیہِ پھِرِ تعلیٖمہِ ہُنٛد اور اکہِ پھِرِ قلمُک ذِکر آو کرنہٕ۔ یۄس علامت ٲس کہِ یُس یہِ پیغمبر سوزنہٕ چھُ یِوان اور یۄس یِہٕنٛز خیر اُمت آسہِ، یِہنٛدِ دعوتٕچ، یِہنٛدِ عظمتٕچ بُنیاد چھِ تعلیٖم، تعلم، قرات، قلم، پرنس تہٕ لیکھنس سۭتۍ۔ اَمے سۭتۍ تُلہِ اللہ تعالیٰ یِمن تھوٚد۔ مگر ییٚمِس پیغمبر معلم انسانیتس، محسن انسانیتس پٮ۪ٹھ یِم آیتہٕ نازل سپدے، چونکہ اللہ تعالیٰ ہن فرمو، "إنا سنلقي عليك قولا ثقيلا"، یہِ ٲس اکھ بٔڑ، بھاری، وزن دار ذمہ دٲری۔ تھر تھر ؤژھ، تھر تھر ؤژھ۔ فرمووُکھ، "زملوني، زملوني۔" تمہِ ساتہٕ ٲس اکھ خاتوٗن، مکہٕچ اکھ بٔڑ تاجر، تاجرہ خاتوٗن، سٲنۍ تہٕ تُہنٛز موج حضرت خدیجۃ الکبریٰ رضی اللہ عنہا۔ ییٚمہِ ساتہٕ تِمو داعی اول نبی آخر الزمان صلی اللہ علیہ وسلم پٮ۪ٹھ، یِمن پٮ۪ٹھ نبوتُک یہِ بارِ گِراں تراونہٕ آو، اور امہِ پٮ۪ٹھ یُس یہِ کپکپی، یِم تۭرٕ ہِچ کھژٕ، اور یِمو گھبراہٹ کِس عالمس منٛز فرمو، "زملوني، زملوني۔" تمہِ ساتن بنیو نہٕ کانٛہہ مرد سہارٕ، تمہِ ساتن بنے شریک حیات اکھ خاتوٗن سہارٕ۔ گوٚو علم و تعلیٖم و تربیت کِس یتھ مشنس پٮ۪ٹھ دیُت روزِ اولہٕ پٮ۪ٹھ خواتیٖنو پنُن کنٹریبیوشن، پنُن ساتھ، پنُن حوصلہٕ، پنٕنۍ ہمت۔ امام بخاری رحمت اللہ علیہ چھِ تِم الفاظ نقل کٔرمٕتۍ مختلف ابوابن منٛز۔ ستھ صفات چھےٚ سۄ عظیٖم خاتوٗن سٲنِس پیغمبرس محمد رسول اللہ صلی اللہ علیہ وسلمس متعلق تِہنٛدۍ رٕتۍ اعلیٰ اخلاق تہٕ اوصاف ذکر کران، دپان، ییٚمِس انسانس منٛز ییٖتیٛاہ اعلیٰ اوصاف آسن، تٔمِس ہیٚکہِ نہٕ اللہ تعالیٰ بے یار مددگار ترٲوِتھ کینٛہہ۔ كلا والله لا يخزيك الله أبدا، إنك لتصل الرحم وتحمل الكل وتكسب المعدوم وتقري الضيف وتعين نوائب الحق۔ اتھ منٛز آو وننہٕ، تُہۍ حض چھِو یا رسول اللہ مہمان نواز، تُہۍ حض چھِو غریٖب پرور، تُہۍ حض چھِو غم گُسار، تُہۍ حض چھِو بے یار و مددگارن ہٕنٛدۍ ہمدرد، تُہۍ حض چھِو یِمن سفرُک سامان آسہِ نہٕ تِمن خٲطرٕ، یِم لاچار و بے بس آسن، تِمن زیٖنت دِوان، تُہۍ حض چھِو نوازن وٲلۍ۔ اور باقین ابوابن منٛز آیہِ بیٚیہِ زٕ صفت، إنك لتصدق الحديث، تُہۍ حض چھِو پوٚز ونن وٲلۍ، اور کینٛژن روایتن منٛز چھِ وَنان، تؤدي الأمانة، تُہۍ حض چھِو امیٖن، امانت دار۔ تہٕ یِم مختلف اوصاف کٔرۍ أکۍ عظیٖم خاتوٗنہِ أمِس معلم انسانیتس جناب محمد رسول اللہ صلی اللہ علیہ وسلمس تعلیٖمہِ ہٕنٛدِس ابتداہس تہٕ آغازس منٛز یِمو عظیٖم کلماتو سۭتۍ یہِ حض یہِ حوصلہ افزٲیی، ہمت افزٲیی۔ اور اہل علم چھِ امہِ سیرتی واقعہ سۭتۍ یہِ نقطہٕ امتس، امت کٮ۪ن داعین، امت کٮ۪ن مربین، امت کٮ۪ن استادن خٲطرٕ یہِ مستنبط کران کہ ییٚلہِ یِم علماء پنٕنۍ دعوتی ذمہٕ دٲری چھِ ادا کران، یہِ ہسا چھُ خراج تحسین تٔمِس عظیٖم خاتوٗنہِ، ییٚمۍ یہِ عالم امتس خٲطرٕ وقف کوٚر اور ییٚمۍ تٔمِس حوصلہٕ دیُت، ییٚمۍ تٔمۍ سٕنٛدٮ۪ن بچن، آل اولادن ہٕنٛز تربیت کٔر اور پنُن یہِ خاندار کوٚرُن نہٕ گھریلو ٹینشنن، گھریلو آوریرن منٛز کوٚرُن یہِ آوُر، بلکہِ کوٚرُن یہِ امت کی اصلاح خٲطرٕ، امت کی دعوت خٲطرٕ، امت کی تربیت خٲطرٕ کوٚرُن یہِ وقف اور گھریلو ذمہٕ دٲری تُج تٔمۍ۔ نتیجتاً یُس یہِ یِمو سانیو بزرگو، چاہے سُہ ڈاکٹر ظہور پرے صٲب ٲسِن، محترم ظہور احمد شاہ صٲب ٲسِن، ڈاکٹر ظہور احمد ملک صٲب ٲسِن، محترم سجاد احمد ڈار صٲب ٲسِن، تِم ظہور احمد شاہ صٲب ٲسِن، تِم ارشاد احمد تانترے صٲب ٲسِن، یا وۄنۍ ییٖتن مولانا محترم مشتاق احمد صٲب، یا امہِ برونٛٹھ ٲسۍ کم بیٚیہِ علماء۔ محترم مولانا منظور احمد گورکھو صٲب ناظم تبلیغ، مظفر رشید صٲب چھِ، خورشید احمد وانی صٲب لوکل، عبدالرؤف حاجی صٲب چھِ ییٚتٮ۪تھ، یِمن چھِ شاید باقی گلزار احمد وانی صٲب، بلال احمد ملک صٲب۔ یِمو سانیو استادو، یہِ پزِ قوم و ملتس ذہنس تھاوُن۔ اور یِم چیٖز چھِ أسۍ اکثر اگنور کران۔ یِمن قوم و ملتس خٲطرٕ وقف کرنس منٛز ییٚتہِ یِہنٛدٮ۪ن والدینن ہُنٛد اکھ بوٚڑ کنٹریبیوشن چھُ، تتہِ چھُ یِہنٛدٮ۪ن شریٖک حیاتن ہُنٛد۔ یِمو یِم ییٚمہِ دعوتی مشنہٕ خٲطرٕ وقف کٔرۍ، یلہٕ ترٲوۍ اور گھریلو بار ترٛووُکھ نہٕ، تتھ منٛز کٔرِکھ نہٕ یِم شریٖک۔ نتیٖجتاً تُہۍ چھِو وٕچھان سون اکھ عٲلِم چھُ أتی اسلام آباد آسان، أتی ورمُلہِ آسان، أتی شُپین آسان، أتی کنگنہٕ آسان، أتی بیٚیِس جایہِ آسان۔ گوٚو امیُک مطلب چھُ کہِ یتھ دعوتی تنظیٖمس، یتھ اصلاحی مشنس، یتھ امر بالمعروف و نہی عن المنکر کِس اتھ مشنس منٛز چھُ مردن سۭتۍ سۭتۍ خواتیٖنن ہُنٛد کردار موجود۔ نبی رحمتو صلی اللہ علیہ وسلم ییٚمہِ ساتن یہِ مشن پکنوو، سۭتۍ گٔے رفیٖق سفر حضرت خدیجہ کھڑا۔ حوصلہٕ بڑوو تِمو، حوصلہٕ دیُت تِمو، گھریلو ذمہ دٲری رچہِ تِمو۔ اور محمد رسول اللہ صلی اللہ علیہ وسلم آسہِ کیازِ نہٕ کہِ یہِ اُمت چھِ سۄ گٲڑۍ یتھ زٕ ٹٲر چھِ، مرد تہٕ زنان۔ انما النساء شقائق الرجال۔ ییٚمہِ معاشرُک نصف حصہٕ چھُ خواتیٖنن پٮ۪ٹھ مشتمل۔ اور خواتیٖنن ہُنٛد رول چھُ کُنہِ نتہٕ کُنہِ جایہِ واریاہس حدس تام مردو کھۄتہٕ زیادٕ آسان، خاص طور دعوت، تربیت کِس، تعلیٖم ہٕنٛدِس مٲدانس منٛز۔ یِہوٚے وجہ چھُ کہِ مصرُک شاعر شاید شوقیَن چھُ ووٚنمُت، الأم مدرسة إذا أعددتها أعددت شعبا طيب الأعراق۔ دپان یہِ موج یۄس چھِ، یہِ چھِ اکھ انسٹیٹیوٹ اکھ، یہِ چھِ اکھ مدرسہٕ اکھ۔ ییٚلہِ رٕژ موج کٔرِن تیار، گوٚو اکھ رٕژ قوم گٔے تیار۔ أمۍ سۭتۍ چھِ کھۄجہِ منٛز چھِ کٔژ بچہِ، کٔژ بچی تربیت لبان۔ اگر یِمو اتہِ ایمان ہیوٚچھ، یِم پکناون لُکس ایمان۔ اگر یِمو اتہِ اخلاق ہیٚچھ، یِم ہیٚچھناون اُمتس اخلاق۔ اگر یِمو اتہِ پوٚز، امانت دٲری، دیانت دٲری، صدقِ قول، صدقِ مقال ہیوٚچھ، یِم پکناون دُنیاہس سۭتۍ تیُتھُے تعلق، تیُتھُے معاملہٕ۔ مگر اگر یِمن اتٮ۪تھ غلط تربیت میج، امی غلط تربیتُک اثر تراون یِم قوم و ملتس۔ لہذا اُمتس بناونس منٛز، اُمت کِس کنٹریبیوشنس منٛز، اُمت کِس اصلاحس منٛز ییٚتہِ مردن ہُنٛد رول چھُ، اتھ چھُ سۭتۍ سۭتۍ خواتیٖن۔ یِہوٚے وجہ چھُ کہِ جمعیت اہل حدیث جموں کشمیرن ییٚمہِ ساتن لڑکن ہٕنٛدِ، بچن ہٕنٛدِ تعلیٖم و تربیتُک بندوبست کوٚر، تتہِ ٲسۍ تِم روزِ اول پٮ۪ٹھ متفکر، نہ حظ بچن ہٕنٛز تعلیٖم تہِ گٔژھ آسٕنۍ۔ کُنہِ ساتہٕ گٔے یِم انڈیویجول کوٗشش، کُنہِ ساتہٕ گٔے یِم اجتماعی کوٗشش، مگر تمہِ ساتہٕ گٔے یِم کوٗشش بامِ عروجس پٮ۪ٹھ، ییٚمہِ ساتہٕ الکلیۃ السلفیہ للبنات بیمنہس منٛز کھول۔ پتہٕ گوٚو سُہ بربر شمع ہاسٹل کہِ موٗجوٗبن منتقل۔ اور وۄنۍ چھِ بیٚیہِ واپس بیمنہس منٛز، ییٚتہِ وٕنکیٚس 800 کھۄتہٕ زیادٕ بچی چھِ پران۔ سٲنِس یتھ ریاستس منٛز چھِ نور القرآن و سنہ قدیٖم تریٖن ادارٕ دردہس منٛز 300 بچن پٮ۪ٹھ مشتمل تعلیٖم و تربیت خٲطرٕ۔ مدرسہ صالحات امناڑی قدیٖم ادارٕ۔ پُنچس منٛز چھُ کُنیہس منٛز اسہِ دارالسنہ، یِمن بچن ہُنٛد تعلیٖمی ادارٕ۔ اور وٕنکیٚنس چھِ بانہالی کھڑیس اندر، پوگلہٕ کِس مختلف علاقن منٛز، اور ییٚتہِ پٮ۪ٹھ واریاہ قریب ہرناگ اسلام آبادس منٛز معہد الہدیٰ لتعلیم البنات بوٚڑ انسٹیٹیوٹ، ییٚتہِ غالباً 250 پٮ۪ٹھ 300 بچی چھِ وٕنکیٚنس زیر تعلیٖم۔ اور الحمدللہ معاشرس منٛز یا اُمت کی تعمیٖر خٲطرٕ یُس خواتیٖن ہُنٛد رول چھُ، تمِچ اہمیت عظمت روٗز نہٕ ضلعی ذمہ دارن نِش تہِ پوشیدٕ۔ یِمو تہِ کوٚر اتھ منٛز کنٹریبیوٹ۔ بچن ہٕنٛدِ تعلیٖم و تربیت خٲطرٕ دارالعلوم اثریہ للبنین، یُس اسہِ پٲرۍ گام چھا؟ پاری گامس اندر چھُ، تمہِ پتہٕ تُل یہِ قدم، نہ حض وۄنۍ گژھِ اسہِ بچن ہُنٛد تہِ یُتھُے ادارٕ آسُن۔ چھُ اکھ مبارک قدم۔ اور امتس چھِ یِتھٮ۪ن مٲدانن منٛز حوصلہٕ افزٲیی کرنٕچ ضروٗرت۔ اور ییٚمہِ ساتہٕ اسہِ وٕچھِ، الکلیۃ السلفیہن کرِ واریاہ زیادٕ فاضلات، فارغات، عالمات، حافظات، قاریات تیار۔ وۄنۍ ہیٚتِن علاقن منٛز تحفیظٕکۍ سینٹر، دعوتٕکۍ سینٹر، تعلیٖمی سینٹر کھولٕنۍ۔ مرکزن سمجھِ ضروٗرت کہِ شعبہ تبلیغس تحت روزِ شعبہ خواتین تہِ، اور الحمدللہ ڈوٚڈ رٮ۪تھ برونٛٹھ آیہِ تتھ تہِ بُنیاد تراونہٕ، اور بناتس منٛز، بیٚمنہِ حصہٕ منٛز چھُ وٕنکیٚنس اسہِ دفتر تہِ آمُت کھڑا کرنہٕ شعبہ خواتین۔ تتہِ چھِ آمٕژ اکھ مسئوٗل ذمہ دار ناظمہ، اکھ فارغہ، اکھ فاضلہ تھاونہٕ، یۄس مستقبلس منٛز خواتینن ہٕنٛدِس شعبس منٛز تال و میل، کوآرڈینیشن کٔرِتھ دعوتی، تعلیٖمی، تربیتی پروگرام أکِس منظم ڈھنگس منٛز دِنۍ انجام، تاکہ خواتین ہٕنٛدۍ یِم پروگرام، یِم تہِ گژھن نہٕ بے تربیت کینٛہہ، یِم گژھن أکِس نظمس، أکِس ڈسپلنس تحت آسُن۔ أزکہِ دۄہن چھِ کۄلگٲمۍ ضلعس منٛز یہِ عظیٖم پروگرام۔ یہِ چھُ قرآنُک منشا، یہِ چھُ نبی کریم صلی اللہ علیہ وسلم نہِ فرمانُک منشا۔ بہٕ اوسُس ونان، ییٚمہِ ساتہٕ یہِ آسمٲنی وحی، یۄس علمٕچہِ شکلہِ منٛز حضرت محمد عربی صلی اللہ علیہ وسلمو اسہِ برونٛٹھ کنس ترٲو، اَمِکۍ گۄڈٕنِکۍ شاگرد بنے صحابہ کرام، اور یہِ مشن ووت دارِ ارقم پٮ۪ٹھ۔ ابتداہس منٛز اوس یہِ مردن خٲطرٕ خاص، مگر وقت ووت، یہِ تعلیٖم، یہِ تربیت، یہِ بڑے برونٛٹھ۔ اور تُہۍ وٕچھِو ابتدٲیی مہاجرین، یِمو حبشس کُن ہجرت کٔر، تِم ٲسۍ نہٕ مردٕے یٲتۍ، تِمن منٛز آسہٕ خواتین۔ حضرت ام سلمہ رضی اللہ تعالیٰ عنہا چھِ زٕ ہجرت کرن وٲلۍ۔ اور امہِ پتہٕ ووت یہِ قٲفلہٕ مدینہس منٛز۔ مدینہس منٛز کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم خواتینن خٲطرٕ الگ دعوتی مجلس۔ خواتینو کٔر استدعا، یا رسول اللہ صلی اللہ علیہ وسلم، تُہنٛزن دعوتی تربیتی مجالسن منٛز حض مردن خٲطرٕ بوٚڑ حصہٕ، خواتینن تہِ تھٲیِو حض امہِ منٛز کانٛہہ حصہٕ۔ چنانچہ تِمن تہِ آو دۄہ مقرر کرنہٕ اور تِمن تہِ ٲس آسان وعظ و تبلیغ۔ حضرت محمد عربی صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ عیٖز ہٕنٛدِ دۄہن مردن ٲسۍ خطاب کران، امہِ پتہٕ ٲسۍ خواتینن الگ تِہنٛزِ مجلس منٛز گٔژھِتھ تِمن تہِ خطاب کران، تاکہ تِم تہِ گژھن امہِ علم تہٕ تعلیٖم نِش زٲنیاب، باخبر، اور تِم تہِ کرن اتھ آسمٲنی علمس پٮ۪ٹھ عمل اور پنٕنۍ زندگی بناون عملی طور، تاکہ یہِ دُنیٲوی زندگی تہِ تہٕ اُخروی زندگی تہِ بنہِ پُر امن، پُر سکوٗن، اور یہِ بنہِ اللہ تعالیٰ سٕنٛدٮ۪ن احکامن مطابق، من عمل صالحا من ذکر او انثى وهو مؤمن، اتھ حکم الہی عز و جل اتھ تابع۔ کیازِ اتھ منٛز چھُ اللہ تعالیٰ ہن وعدٕ کوٚرمُت، یہِ دیٖن چھُ مردن خٲطرٕ، یہِ دیٖن چھُ خواتیٖنن خٲطرٕ۔ یہِ ایٖمان ییٚتہِ مردس چھُ ضروٗرت، تتہِ چھُ ایٖمان خاتوٗن تہِ ضروٗرت۔ یہِ عمل ییٚتہِ مردس چھُ ضروٗرت، تتہِ تہِ چھُ یہِ عمل خاتوٗن تہِ ضروٗرت۔ قرآن چہِ آیتہٕ ییٚتہِ مومنوٗنن متعلق سوٗرتہٕ گٔے نٲزِل، تتہِ گٔے خواتیٖنن خٲطرٕ تہِ۔ سورۃ النساء، سورۃ النور، سورۃ المجادلہ، سورۃ التغابن، سورۃ الطلاق، کۭتیاہ سوٗرٕ گٔے نٲزِل۔ احکام آے عمومی طور، ییٚتٮ۪تھ مرد تہِ چھِ شریٖک، خواتیٖن تہِ چھِ شریٖک، سارنٕے اوس خطاب، یا ایھا الذین آمنو، حکم اوس عام۔ البتہ اگر خواتیٖنن خٲطرٕ خاص احکام ٲسۍ، تِمن آے خصوٗصی احکام الگ وننہٕ۔ مگر نمازِ ہُنٛد حکم اوس مردس تہِ، نمازِ ہُنٛد حکم اوس خاتوٗن تہِ۔ علمُک حکم اوس مردس تہِ، علمُک حکم اوس خاتوٗن تہِ۔ زکاتُک حکم اوس مردس تہِ، زکاتُک حکم اوس خاتوٗن تہِ۔ روزن ہُنٛد حُکُم اوس مردس تہِ، روزن ہُنٛد حُکُم اوس خاتوٗن۔ پردٕکۍ تقاضہٕ، غض بصر، نظر جُکٲوِتھ تھاونہِ، اخلاقیاتن تحفظ، یہِ اوس مردن تہِ، یہِ اوس خواتیٖنن تہِ۔ مگر وٕچھنہٕ آو، لبنہٕ آو، معاشرن تہٕ سماجن چھِ گۄڈٕ تہِ تبٲہی، بربٲدی، فتنٕکۍ، ہلاکتٕکۍ سبب، ساروی کھۄتہٕ بوٚڑ سبب جہالت اوسمُت، اور یِہوٚے سبب چھُ آز تہِ ساروی کھۄتہٕ بوٚڑ تبٲہی ہُنٛد اور ساروی کھۄتہٕ نفع بخش علاج چھُ اوسمُت، کامیٲبی ہُنٛد علاج چھُ اوسمُت، عظمتُک علاج چھُ اوسمُت غابر الزمان، سابقہ زمانس منٛز تہِ علم تہٕ تعلیٖمٕے، اور یِہوٚے علم تہٕ تعلیٖم چھُ آز تہِ ساروی کھۄتہٕ بوٚڑ علاج۔ شرک پھۄلیو تیٚلہِ، ییٚلہِ جہالت گٔے عام، علم مۄکلیو۔ قتل و غارت گٔے تتھ معاشرس منٛز ییٚتہِ علم گوٚو ناپید۔ بے حیٲیی تہٕ بے پردگی گٔے تتہِ، ییٚتہِ علمی بُنیاد بنٛد گٔے۔ تٲجرو کوٚر ناپ تولس منٛز خیانت تمہِ ساتن، ییٚمہِ ساتن علمس منٛز کمی آے۔ اللہ تعالیٰ چھُ یژھان تۄہہِ تھوٚد تُلُن۔ یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات۔ رب العالمین چھُ قومن عروج بخشان علمہٕ سۭتۍ تہٕ ایٖمانہٕ سۭتۍ۔ آز چھِ یہِ علمٕچ یہِ تحریٖک، یہِ ایٖمانٕچ دعوت، یہِ علمٕچ تہٕ تعلیٖم و تربیتٕچ یہِ تحریٖک، یۄس صحابو کٔر قٲیِم، یۄس مہاجرینو کٔر قٲیِم، یۄس انصارو کٔر قٲیِم۔ آز چھِ 1447 اور یِنہٕ والٮ۪ن کینٛژو دۄہو پٮ۪ٹھ گژھِ 47، یہِ حظ یہِ 1448 شروٗع۔ آز تہِ چھِ کامیٲبی ہٕنٛز سۄے ضمانت، یۄس تَمہِ دۄہَن ٲس کامیٲبی ہٕنٛز ضمانت۔ آز تہِ چھِ سۄے کُنٛز کامیٲبی ہٕنٛز گٲڑۍ سٹارٹ کرنہٕ خٲطرٕ قابلِ عمل تہٕ قابلِ استعمال، یۄس تَمہِ دۄہَن ٲس۔ لن یصلح آخر هذه الامة الا بما صلح به اولها۔ صحابن میٖج عظمت، ییٚلہِ ابو ہریرہن علمِ حدیث ہیوٚچھ، مگر سۭتۍ سۭتۍ ہیوٚچھ حضرت عائشہ ہن تہِ۔ ییٚلہِ مردو گُرۍ سوٲری ہیٚچھ، تتہِ ہیٚچھ خواتیٖنو تہِ علمِ طب، علمِ شعر، علم الانساب، علمِ لغت، علمِ تفسیر۔ خواتیٖنو منٛز گوٚو اکھ ناو سٮ۪ٹھاہ مشہوٗر، حضرت عائشہ صدیقہ رضی اللہ عنہا۔ یتھ اُمتس منٛز چھِ واریاہ یِم نہٕ حضرت عائشہ صدیقہ سُنٛد مقام تہٕ منزلت چھِ ہٮ۪کان پرزنٲوِتھ، مگر أمِس عظیٖم خاتوٗنہِ، أمِس مومنہِ ہٕنٛزِ ماجہِ کوٚر اللہ تعالیٰ ہن ایٖمان تہٕ رسول اللہ صلی اللہ علیہ وسلم صحبت اور علم کی بدولت اعلیٰ مقام عطا۔ صحابن منٛز ٲسِو تُہۍ وٕچھان، ییٚلہِ علمٕچ کتھ یی، تتہِ آسہِ ابو ہریرہ، تتہِ آسہِ حضرت علی، تتہِ آسہِ معاذ بن جبل، تتہِ آسہِ زید بن ثابت، تتہِ آسہِ عبداللہ بن مسعود، تتہِ آسہِ عبداللہ بن عباس، تتہِ آسہِ عبداللہ بن زبیر، تتہِ آسہِ عبداللہ بن عامر اور تتہِ آسہِ عبداللہ بن عمر۔ مگر ییٚلہِ خواتیٖنن ذِکر آسہِ، تتہِ آسہِ حضرت عائشہ، تتہِ آسہِ حضرت ام سلمہ، تتہِ آسہِ حضرت زینب، تتہِ آسہِ حضرت ام عطیہ۔ یِم خواتیٖن تہِ روزٕ نہٕ علمس منٛز پتھ کینٛہہ۔ سٲنۍ تہٕ تُہنٛز موج حضرت خدیجہ، حضرت عائشہ صدیقہ رضی اللہ عنہا، یہِ اوس علم کِس معاملس منٛز تیٖژاہ برونٛٹھ کہِ بڑٮ۪ن بڑٮ۪ن صحابن کٔر تِمن روایت حدیثس منٛز یا علمی مسلہٕ سمجھنس منٛز کٔر تِمو کریکشن۔ امام زرکشی رحمۃ اللہ علیہ لیٚچھ کتاب الاجابہ فیما استدرکتہ عائشہ علی الصحابہ۔ یتھ کتابہِ اندر چھُ جواب تِمن مسائلن، یِمن مسائلن منٛز حضرت عائشہ ہن کوٚر کبار صحابن پٮ۪ٹھ استدراک۔ امام زرکشین گُزرٲے 40 مسلہٕ تِم۔ کٔژ مسلہٕ؟ تتھ منٛز یہِ ابو ہریرہ رضی اللہ عنہ تہِ، تتھ منٛز یہِ عبداللہ بن عمر تہِ، تتھ منٛز یہِ عبداللہ بن مسعود تہِ۔ کم کم صحابہ۔ امہِ خٲطرٕ چھِ کتاب پرنٕچ ضروٗرت۔ کمن کمن صحابن کٔر اصلاح؟ حضرت عائشہ صدیقہ۔ حضرت عائشہ صدیقہ رُکوو نہٕ علمٕکۍ عظمت کہِ سۄ ٲس اکھ خاتوٗن۔ حضرت عائشہ رُکٲو نہٕ طالبِ علمن کہِ تٔمِس ٲسۍ پردٕکۍ تقاضہٕ۔ حضرت عروہ اوس سُہ اوس بیمتھٕر۔ تٔمِس تہِ اوس تقاضہٕ، حق علم حٲصِل کرنُک، مگر أمۍ پردن رُکوو نہٕ۔ حضرت مسروق، حضرت اسود، یِم رُکٲوِکھ نہٕ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا سُنٛد علم اُمتس کُن، پردٕ کیو تقاضو لٲزم ملزوم تھٲوِتھ اُمتس کُن منتقل کرنس۔ یہِ بنے بٔڑ شاگرد۔ حضرت عمرہ بنت عبدالرحمن، صحابیاتو، یِم تابعیاتو منٛز، أمۍ سُنٛد علم، یہِ چھِ پننہِ علم نِش الحمدللہ معروف تہٕ مشہوٗر۔ یہِ تاریخ چلے تتی پٮ۪ٹھ، مردو تہِ ترٛوو پنُن کنٹریبیوشن، خواتینو تہِ ترٛوو کنٹریبیوشن پنُن۔ بہٕ چھُس آز آمُت پنٕنۍ صرف حٲضری ییٚتٮ۪تھ، کیازِ ڈۄڈس رٮ۪تس روٗدُس بہٕ بیڈ ریسٹس پٮ۪ٹھ۔ ڈاکٹرو اوس مےٚ سفرس سۭتۍ تہِ منع کوٚرمُت۔ آز تہِ کٔر مےٚ تِہنٛدٮ۪ن ارشاداتن خلاف ورزی، چونکہ دارالعلوم الاسریہ للبنات، امِچ سنگِ تاسیس ٲس۔ اور یِمن بزرگن ہُنٛد یہِ علاقہٕ اوس، مےٚ سمجھ پانس خٲطرٕ ضروٗری کہ یتھ عظیم مشنس منٛز گژھٕ بہٕ صرف حٲضِر اور کینٛہہ منٹ نِمہٕ بہٕ سٔرِتھ۔ ییٚتہِ چھِ الحمدللہ اَسہِ رۄبن بڑِ بڑِ علماء تھٲومٕتۍ، بڑِ بڑِ خطبا تھٲومٕتۍ، بڑِ بڑِ واعظین تھٲومٕتۍ۔ اور بہٕ ونو تۄہہِ کہ یتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شخص کہ بڑٮ۪ن شخصیاتن، بڑٮ۪ن علماہن، بڑٮ۪ن خطیبن ہُنٛد کنٹریبیوشن چھُ یتھ علمس، یتھ مشنس، یتھ دعوتس فروغ لبنس۔ مگر حضرت عمر رضی اللہ تعالیٰ عنہ کوٚر حضرت خالد بن ولید تمہِ ساتن معزول، کمانڈر ان چیف کہِ عہدٕ نِشن، ییٚمہِ ساتن سُہ اکہِ فتح پتہٕ بیٛاکھ فتح، اکہِ کامیٲبی پٮ۪ٹھ بیٚیہِ بیٛاکھ کامیٲبی اوس لبان، تاکہ اُمتس گژھِ ذہن نشین کہ یہِ چھُ حق اور یہِ حق چھُ پننہِ سچٲیی سۭتۍ برونٛٹھ پکان۔ یہِ نسا چھُنہٕ افرادو سۭتۍ۔ افرادن چھُ عروج، عظمت حق سۭتۍ میلان۔ توے آو وننہٕ، اعرف الحق تعرف اہلہ۔ ژٕ پرزناو حق، حق کٮ۪ن خانن پٮ۪ٹھ کُس چھُ برابر فٹ گژھان، تیٚلہِ تری ژےٚ اہلِ حق تہِ پانے فکرِ۔ مگر ییٚلہِ نہٕ ژےٚ حق آسی توٚرمُت فکرِ، ییٚلہِ نہٕ ژےٚ حق آسی توٚرمُت فکرِ، تیٚلہِ ہیٚکہِ ژےٚ پرٛٮ۪تھ کانٛہہ انسان ڈٲلِتھ۔ کیٛازِ ژےٚ چھے نہٕ بُنیٲدی طور حقٕے فکرِ توٚرمُت۔ آز چھِ أسۍ وٕچھان کہِ سٲنِس سماجس منٛز چھِ واریاہ نوجوان طبقہٕ مرزا غامدی، مرزا سُنٛد، غامدی سٕنٛدِ فتنُک، یا گوگلس پٮ۪ٹھ یِم نٮ۪تہٕ نٔے گوگل مولوی چھِ یِوان، گوگل مفتی چھِ یِوان، گوگل سکالر چھِ یِوان، یِہنٛدۍ شکار چھِ گژھان سٲنۍ واریاہ نوجوان لڑکہٕ تہِ، سانہِ بچی تہِ۔ کمہِ موٗجوٗبن؟ کیٛاہ یہِ چھُ فتنُک، یہِ چھُ سوشل میڈیاہُک، یہِ چھُ I T یُک، یہِ چھُ اے I یُک زمانہٕ، یتھ منٛز چھِ ضروٗرت یہِ حق پرزناونٕچ، اہلِ حق پرزناونٕچ، علماء پرزناونٕچ، تِمن سۭتۍ جُڑنٕچ۔ اور یُس انسان اتھ حقس تہٕ اہلِ حقن سۭتۍ جُڑیو، یُس شخص نہٕ علمس تہٕ اہلِ علمن سۭتۍ جُڑیو، یُس شخص نہٕ منہجس تہٕ اہلِ منہجس سۭتۍ جُڑ، تٔمِس ہیٚکہِ کانٛہہ تہِ نائق، پونٛگ واین وول ہیٚکہِ تٔمِس تہِ کُنہِ رٕتِس نارس تل، کلمۃ حق ارید بہا الباطل۔ ابتداہس منٛز چھِ یِم رٕژ کتھ ونان، پٔز کتھ ونان، مگر اتھ پتہٕ کنس کم جذبہٕ چھِ آسان، اتھ پتہٕ کن کُس مشن چھُ آسان، اتھ پتہٕ کن کۄس سٲزش چھِ آسان، یہِ چھےٚ نوجوانن، کم علمن، یہِ چھِ واریاہ ژیٖرۍ فکرِ تران۔ بہٕ چھُس آمُت تۄہہِ یہِ وننہِ، پنٕنۍ جماعت پرزنٲیِو، جمعیت اہل حدیث جموں کشمیر، اَمِکۍ علماء راسخین پرزنٲیِو، اَمِکۍ واعظین پرزنٲیِو، اَمِکۍ کبار پرزنٲیِو، اور یُس منہج ہیتھ یِم تۄہہِ برونٛٹھ کنہِ چھِ یِوان، سُہ منہج پرزنٲیِو۔ پانہٕ کٔرِو مطالعہ، پانہٕ پٔرِو کِتابہٕ، پانہٕ پٔرِو قرآنِ کریم، پانہٕ کٔرِو قرآنٕچ شرح۔ بہٕ اوسُس وَتہِ پرٛژھان أکِس صاحبس، أکِس بُزرگس، ژےٚ کِتھ کٔنۍ توٚرُے یہِ منہج فِکرِ؟ دوٚپُن، مےٚ ووٚن پنٕنۍ بُزرگن، دوٚپُن، ییٚلہِ قرآن پٔرِکھ، یہِ پٔرۍ زِ ترجمہٕ سان۔ شہرس منٛز چھُ اکھ اُستاد اکھ عربی زبان پرناوان، سُہ چھُنہٕ ییٚمہِ منہجُک دعوے دار کینٛہہ، مگر دوٚپُن، یُس تہِ بہٕ عربی چھَن پرناوان، سُہ چھُ پتہٕ اہلِ حدیث بنان۔ کیازِ؟ سُہ چھُ پانہٕ قرآن پران، امیُک معنی چھُ تٔمِس فِکرِ تران، سُہ چھُ پانہٕ قرآن حدیث پران، تٔمِس چھُ تران فِکرِ، نا، یِم مےٚ ونان چھِ یِم علماء الباطن، نہ، یہِ چھُنہٕ تہِ قصہٕ کینٛہہ۔ سِکم پرون ہُنٛد دیٖن چھُنہٕ کینٛہہ، یہِ چھُ قرآن و سنت۔ بقول امام مجاہد، دپان سعید بن جبیر، دپان، من اراد علم القبر فعلیہ بالاثر۔ ییٚمِس قبرِ ہُنٛد علم ضروٗرت آسہِ، قبرِ منٛز کُس علم چھُ نفع دِوان، ییٚمِس سُہ ضروٗرت آسہِ، تٔمِس پزِ اثر، یتھ پٮ۪ٹھ یہِ دارالعلوم اثریہ چھِ، تٔمِس پزِ اثر، منقول علم، قرآن و سنتُک تہٕ صحابن ہُنٛد علم پرُن۔ تیٚلہِ ہیٚکہِ سُہ قبرِ منٛز بٔچِتھ۔ ومن اراد علم الخبز فعلیہ بالرأی۔ اور ییٚمِس شِکم پرور آسہِ بنُن، تٔمِس چھِ راے تہٕ قیاس، یِمے چیٖز پرٕنۍ۔ أسۍ کیٛاہ چھِ پران؟ أسۍ کیٛاہ چھِ پران؟ علم الاثر، یتھ پٮ۪ٹھ ییٚمہِ دارالعلومُک ناو چھُ اثریہ۔ یتھ کیٛازِ چھُ اثریہ ناو؟ کیٛازِ یہِ چھُ سُہ علم دِوان یُس علاج دیُت امام مالکن، لن یصلح آخر هذه الامة الا بما صلح به اولها، یُس ابو بکرن کوٚر بیان رضی اللہ عنہ، عمر فاروق رضی اللہ عنہن کوٚر بیان، عثمان غنی، حضرت علی مرتضیٰ، اور بیٚکہِ طرفہٕ ونہٕ بہٕ یُس حضرت عائشہ، حضرت خدیجہ، حضرت فاطمہ اور باقیو حضرات صحابیاتو امتس برونٛٹھ کُن پیش کوٚر۔ یہِ چھُ سُہ علم۔ أسۍ چھِ تۄہہِ یژھان یِہوٚے اَنُن۔ الکندی چھُ آز، پگاہ آسہِ نہٕ یہِ۔ یِتھ کٔنۍ مولوی نوٗر صٲب اوس اَکہِ دۄہ، آز چھُنہٕ کِہیٖنۍ۔ طاہری صٲب آو، سُہ تہِ درٛاو۔ ما کان محمد ابا احد من رجالکم ولکن رسول اللہ وخاتم النبیین۔ تُہۍ پرٛزنٲیِو مِشن، تُہۍ پرٛزنٲیِو حق، اہل حق تہِ پرٛزنٲیِو تُہۍ پانے، تِہٕنٛز وتھ تہِ پرٛزنٲیِو، تِہُنٛد مِشن تہِ پرٛزنٲیِو۔ البتہ خۄش نصیٖب آسن تِم شخصیات یِمن اللہ تعالیٰ یہِ منہج، یہِ دعوت، یہِ تعلیٖم، یہِ تربیت لُکن تام واتناونہٕ خٲطرٕ قبوٗل کرِ، توفیٖق دِیہِ۔ کنتم خیر امة اخرجت للناس۔ آز چھِ لُکھ رۄپین منٛز تہِ، آز چھِ لُکھ بنگلن منٛز تہِ، آز چھِ لُکھ مرسیڈیزن منٛز تہِ، آز چھِ لُکھ پلنگن پٮ۪ٹھ تہِ، آز چھِ لُکھ قٲلیٖنن پٮ۪ٹھ تہِ۔ مگر کیٛاہ قرآن و سنت چھا؟ صحابن ہُنٛد منہج چھا؟ قال ابو بکر و عمر چھا؟ نہ، امہِ نِش چھِ محروم۔ اسہِ خٲطرٕ چھِ یِہے عظمت کہِ أسۍ چھِ تِہنٛدِ منہجٕکۍ دعوے دار، أسۍ چھِ تمِکۍ امانت دار، اور یِہے چھِ أسۍ پننٮ۪ن بچین کُن، پننٮ۪ن بچن کُن، پننٮ۪ن نوٮ۪ن نسلن کُن۔ اور امی خٲطرٕ چھُ مرکزی جمعیت، امی خٲطرٕ چھُ ضلعی جمعیت، امی خٲطرٕ چھُ یہِ دارالعلوم، امی خٲطرٕ چھِ تگادو، امی خٲطرٕ چھُ خرٕچ کرُن، امی خٲطرٕ چھُ اہل علمن ہُنٛد بوزُن، امی خٲطرٕ چھِ بلڈنگ بناونہِ، امی خٲطرٕ چھِ صدقات، امی خٲطرٕ چھِ یہِ سٲرٕے تگادو۔ اور یہِ چھِ امہِ موٗجوٗبن تاکہِ أسۍ گژھو رۄب سٕنٛدِس دربارس منٛز قیامت کہِ دۄہن بنہِ یہِ سورُے اسہِ خٲطرٕ نفع بخش۔ من عمل صالحا من ذکر او انثی وهو مؤمن فلنحیینہ حیاة طیبة۔ یہِ خوشگوار زندگی بنہِ اہل ایمان مرد و زنن دنیاہس منٛز تہِ۔ ولنجزینہم اجرہم باحسن ما کانوا یعملون۔ اور أتھۍ پٮ۪ٹھ کرو أسۍ یِمن اجر جزیل تہِ، رُت بدلہٕ تہِ قیامت کہِ دۄہن عطا۔ أسۍ کرو قیامت کہِ دۄہن۔ اسہِ چھُنہٕ کانٛہہ پُلٹِکل ایجنڈا۔ أسۍ چھِ انسانیتٕکۍ نجات دہندہ۔ أسۍ چھِ انسانیت کہِ تحفظ خٲطرٕ۔ أسۍ چھِ اخلٲقی قدرٕ پھٲلاونہٕ خٲطرٕ۔ أسۍ چھِ تِم چیٖز رُکاونہٕ خٲطرٕ یِم معاشرس داغدار کرن، یِم سماجس تباہ کرن، یِم ڈرگسٕچ وتھ چھِ کھولان، یِم منشیاتچہِ وتھ چھِ کھولان، یِم تبٲہی تہٕ بربٲدی ہٕنٛز وتھ چھِ کھولان۔ آز چھُ سوشل میڈیاہس پٮ۪ٹھ پروپیگنڈا گژھان، آز چھُ ٹی وی چینلن پٮ۪ٹھ پروپیگنڈا گژھان، آز چھِ وہابیت بدنام یِوان کرنہٕ، آز چھِ یتھ مشنس، یہِ چھِ یِوان ٹیررزمٕچ اکھ متبادل شکل بنٲوِتھ پیش کرنہٕ۔ ہاں، أسۍ چھِ یِمن کوٗششن کنڈم کران۔ أسۍ چھِ یِمن یژھان ونُن کہِ سون پیغمبر صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ یتھ اُمتس سعادت مندی، کامیٲبی ہٕنٛز کُنٛز اوس بٲگراوان، تمہِ ساتہٕ فرموو تِمو، "من أصبح منكم آمنا في سربه معافى في بدنه عنده قوت يومه فكأنما حيزت له الدنيا بحذافيرها"۔ یُس شخص تۄہہِ منٛز پننِس گرس منٛز امن و سکوٗن سان صبح کرِ، تٔمۍ سُنٛد بدن آسہِ صحت ماب۔ آز چھُ رمضان صٲب ونان، آز چھِ یِوان قدر صحت کیٛاہ ٲس۔ آز چھُس، یہِ چھُ ونان جوٲنی کیٛاہ ٲس۔ بہٕ چھُس آز ونان، ہاے تِم صحتٕکۍ ایام، ہاے تِم صحتٕکۍ ایام۔ مےٚ ہسا اوترٕ سوشل میڈیاہس پٮ۪ٹھ لیکھُن، دوٚپُکھ، ہے، ڈرگسن پٮ۪ٹھ لیکھِو۔ مےٚ ہسا آو لیکھُن، شراب، امل، کٔرِو تُہۍ پوٗرٕ۔ مےٚ ترِ فِکرِ اہل حدیث چھِ پران۔ شراب، ییٚمۍ بُزرگن ووٚن، یہِ ووٚن، تُہۍ ؤنِو وۄنۍ۔ مگر بہٕ ترٛاوو تیٚلہِ، ییٚلہِ پٔتِم تانۍ تہِ وَنن۔ شراب، ام الخبائث۔ أتھۍ سۭتۍ ہسا مےٚ لیکھُن، موٹاپا ام الامراض۔ آو تۄہہِ فِکرِ؟ موٹاپا کیٛاہ چھُ؟ ییٚلہِ یہِ اِنسان بٮ۪مار چھُنہ گژھان، أمِس چھِ اَمہِ ساتہٕ تران فِکرِ یہِ صحت۔ نعمتان مغبون فیہما کثیر من الناس، الصحة والفراغ۔ أسۍ چھِ دُنیاہَس وَنان، سٲنِس دیٖنَس منٛز چھِ ایٖمانَس پتہٕ اَمنَس ترجیح، اِسلام پتہٕ سلامتی ترجیح۔ یہِ اَمُن چھُ اَسہِ پانَس تہِ ضروٗرت، یہِ اَمُن چھُ اَسہِ دُنیاہَس منٛز تہِ ضروٗرت، یہِ اَمُن چھُ اَسہِ قبرِ منٛز تہِ ضروٗرت، یہِ اَمُن چھُ اَسہِ محشرَس منٛز تہِ ضروٗرت، اور یہِ اَمُن چھُ اَسہِ دارالامنَس منٛز تہِ۔ قرآن کتھ چھُ ووٚنمُت دارالامن؟ شاباش۔ وۄنۍ ترِ مےٚ فِکرِ، تُہۍ چھِو پران پننہِ دیٖنٕچ کِتاب۔ قرآن کتھ چھُ دارالامن ووٚنمُت؟ دیٖنن کتھ چھُ دارالامن ووٚنمُت؟ دارالسلام تہِ چھُ آمُت، دارالامن تہِ چھُ آمُت، چھِ جنتس خٲطرٕ۔ گوٚو، یُس اللہ تعالیٰ ہن فرمو، "الذین آمنوا ولم یلبسوا ایمانہم بظلم"، امہِ برونٛٹھ کیٛاہ چھُ؟ "الذین آمنوا ولم یلبسوا ایمانہم بظلم اولئک لہم الامن"۔ اہل علم چھِ فرمان، ایمان والٮ۪ن اور یِمو ایمان شرکیات ظلم نِشن بچو، تِمنٕے خٲطرٕ آسہِ امن۔ علماء چھِ فرمان، اتہِ چھُ امنہٕ سۭتۍ مراد امنہِ تام۔ امنہِ تام دُنیاہس منٛز، امنہِ تام قبرِ منٛز، امنہِ تام محشرس منٛز اور امنہِ تام جنتس منٛز۔ دُنیاہس منٛز تہِ امن، فتنہٕ، فساد، خوف، جنگ، جدال، یِمو چیٖزو نِش، فاقو نِش امن۔ امن چھُ ونان محفوٗظ روزنس۔ قبرِ منٛز عذابِ قبر نِش محفوٗظ روزُن۔ محشرس منٛز محشر چیو سختیو نِش محفوٗظ روزُن۔ اور ییٚمہِ ساتہٕ پتہٕ ٲخرتس منٛز واتہِ، تتہِ چھُ دارالامن۔ سُہ گوٚو سۄ جاے، ییٚمہِ مُتعلق اللہ تعالیٰ ہن فرموو، "لا خوف علیہم ولا ہم یحزنون"۔ ییٚتہِ نہ غمٕے آسہِ اور ییٚتہِ نہٕ خوفٕے آسہِ۔ اللہ تعالیٰ کٔرِن سۄ جاے اَسہِ تہِ تہٕ تۄہہِ تہِ، سانٮ۪ن آبا و اجدادن تہِ، سانٮ۪ن اسلافن تہٕ استادن تہِ عطا، سانٮ۪ن یِنہٕ واجٮ۪ن نسلن تہِ عطا۔ لہذا أتھۍ مِشنس خٲطرٕ چھِ أسۍ تگدو کران، اَمہِ یِہوٚے محنت کران، اور أسۍ چھِ تِمن قوتن یژھان یہِ پیغام دیُن، یہ جو وہابیت کی رٹ تم نے لگائی ہے، اور پتہٕ چھِ مثالن منٛز تُہۍ تِمن شخصن ونان، یِمن نہٕ تحریک اہل حدیث سۭتۍ کانٛہہ تعلقٕے چھُ، یِمن نہٕ یہِ منہج سمجھمُتٕے چھُ، یِمن نہٕ یہِ دعوت سمجھمٕژٕے چھِ، مگر تم نے انہیں ہمارے کھاتے میں ڈال دیا۔ اور پتہٕ چھِو اَسہِ پٮ۪ٹھ تُہۍ سۄے لیبل لاگان، یۄس تۄہہِ بیٚیہِ کٲنٛسہِ پٮ۪ٹھ چھِ آسان لاگٕنۍ۔ لہذا ییٚمہِ پروپیگنڈا چھِ نِیِو باز، یہ جھوٹا پروپیگنڈا چھوڑ دو۔ مےٚ پیٚو اَمہِ موٗجوٗب یہِ کَتھ وَنٕنۍ۔ آز تہِ پوٚر مےٚ صُبحٲے فیس بُکَس پٮ۪ٹھ کہِ وَننہٕ چھُ آمُت، ییٚتہِ ہسا ہیوٚت بٔچِیو پردٕ کَرُن، ییٚتہِ ہسا لوٚگ لۄکچو لۄکچو بٔچِیو بُرقہٕ لاگُن، اَسہِ ہسا چھُ اَمہِ نِش خطرٕ۔ اما امہِ بُرقہٕ سۭتۍ کٔمِس چھُ خطرٕ؟ امہِ بُرقہٕ سۭتۍ چھُ تحفظ أمِس بٔچی، أمۍ سٕنٛدِس ایٖمانس، أمۍ سٕنٛدِس اخلاقس، أمۍ سٕنٛدِس گرس۔ راتھ اوترٕ شامس گٔیہِ اسلام آباد چہِ ترٛےٚ لۄکچہِ بٔچی، کم سِن بٔچی گٔیہِ لاپتہ۔ تۄہہِ تہِ پوٚروا کِنہٕ نہٕ؟ پوٚروا؟ سورُے کشمیر گوٚو بے اطمینان۔ مگر ییٚمہِ ساتہٕ تِم بٔچی گرٕ واژٕ، ساروٕے کوٚر اطمینانُک اظہار۔ چھا؟ تِم آسہٕ مٲلِس ماجہِ نِش صرف دوٗر گٔمٕژ۔ وۄنۍ یۄس بٔچی ایٖمان نِش گژھِ، اخلاق نِش گژھِ، کردار نِش گژھِ، اغیارن ظلم و ستمٕچ شکار بنہِ، تٔمِس چھُنہ قرآنن ووٚنمُت، ژٕ کر پردٕ، ژٕ تھاو نظرٕ جُکٲوِتھ۔ اوترٕ ووٚن پوگل ہائی سکوٗل چہِ أکِس تقریٖبہِ منٛز، مےٚ لیوٚکھ سُہ سوشل میڈیاہَس پٮ۪ٹھ، أکۍ سٲنۍ اُستاد ایڈوکیٹ عبداللطیفن، دوٚپُن، "جو بچی نظریں جھکا کر چلتی ہے، اس کے ماں باپ نظریں اٹھا کر چلتے ہیں، لیکن جو بچی نظریں اٹھا کر چلتی ہے، اس کے ماں باپ نظریں جھکا کر کے چلتے ہیں۔" اے بیٹیو، تم سوچو، تم کیسا چاہتی ہو، تمہارے ماں باپ کیسے چلنے چاہیے؟ یا چھِ أسۍ تہِ پننٮ۪ن ماجٮ۪ن بیٚین کورٮ۪ن ونان، تُہۍ چھِو نا یہِ عزت یژھان پننِس گرانس، پننِس خاندانس، یتھ اُمتس؟ تُہۍ کٔرِو قرآن چہِ یتھ آیتہِ پٮ۪ٹھ عمل، "وقل للمؤمنات یغضضن من ابصارہن ویحفظن من فروجہن۔" غض بصر کٔرِو، حفظ فرج کٔرِو، جلباب تہٕ پردٕ کٔرِو اہتمام۔ یہِ پردٕ، یہِ چھُنہٕ کٲنٛسے خٲطرٕ خطرٕ، یہِ چھُنہٕ کٲنٛسے خٲطرٕ نۄقصان، بلکہ یہِ چھُ تحفظ، یہِ چھِ امنٕچ ضمانت۔ لہذا اس سے کسی کو ڈرنا نہیں چاہیے۔ اور ییٚتہِ پٮ۪ٹھ تہِ چھِ أسۍ سٲرسٕے دُنیاہس اسلامُک پیغام امن دِوان، پیغام سلامتی دِوان، پیغام تحفظ دِوان۔ کبھی تو قرآن کو پڑھ لو، کبھی تو حضور رسول اللہ صلی اللہ علیہ وسلم کی سیرت کو پڑھ لو۔ وٕچھو، تتہِ پٮ۪ٹھ درٛاو انسان سٕنٛدِ جسمُک، نفسُک، انسان سٕنٛدِ دیٖنُک، انسان سٕنٛدِ عقلہِ ہُنٛد، انسان سٕنٛدِ عزتُک، انسان سٕنٛدِ نسلُک تہٕ انسان سٕنٛدِ مال کہِ تحفظُک پیغام۔ اور یِہوٚے پیغام چھِ جمعیت اہل حدیث دِوان، یِہوٚے پیغام چھِ أسۍ ییٚتہِ پٮ۪ٹھ تہِ دِوان۔ یِمنٕے کلماتن پٮ۪ٹھ کرٕ بہٕ اکتفا۔ اکہِ پھِرِ کرٕ بہٕ بیٚیہِ تۄہہِ تہِ مبارک، یہِ مبارک مجلس سجاونس پٮ۪ٹھ، یہِ کامیاب حٲضری دِنس پٮ۪ٹھ اور یہِ محنت کرنس پٮ۪ٹھ۔ تُہنٛدِس ضلعس، تُہنٛدِس نظمس، تُہنٛدِس یتھ کاروانس، یتھ چھُ سٲرسٕے بہٕ دِلچو عمیق گہرایو سۭتۍ مبارک باد دِوان۔ اور پننٮ۪ن علماہن ہُنٛد چھُس بہٕ، پننٮ۪ن ضلعی ذمہٕ دارن، تحصیل ذمہٕ دارن، حلقہٕ ذمہٕ دارن، کارکُنن ہُنٛد شُکر گُزار کہِ تۄہہِ کٔروٕ یہِ محنت، تۄہہِ کٔروٕ یہِ تگدو اور پنٕنۍ یہِ علمی محفل، یتھ منٛز کوٚروٕ تۄہہِ پنُن کنٹریبیوشن۔ اللہ تعالیٰ کٔرِو سٲرٕے جدوجہد قبوٗل، اللہ تعالیٰ کٔرِو محنت قبوٗل اور یِمو پنٕنۍ عطیات، صدقات ییٚتٮ۪تھ دِتۍ یہِ عظیٖم ادارٕ بناونس خٲطرٕ، بہٕ چھُس تِمن خٲطرٕ تہِ اللہ تعالیٰ ہس دعا کران اور تۄہہِ سارنٕے خٲطرٕ تہِ اللہ تعالیٰ ہس دعا کران۔ رب العالمین بنٲوِن سون دُنیا تہِ اَسہِ خٲطرٕ بہتر، سون ٲخرت تہِ بنٲوِن۔ رب العالمین بچٲوِن اَسہِ یِمو جنگو نِش، یِمو ظُلم و جدالو نِش، یِمو لڑایہِ تہٕ جھگڑو نِش۔ رب العالمین کٔرِن اَسہِ امن عطا، اسلامُک بہار کٔرِن عطا، توحیدُک نوٗر کٔرِن عطا، سنتُک بہار کٔرِن عطا، منہج سلفٕچ آبیٲری کٔرِن اللہ تعالیٰ یتھ سماجس اور اسہِ منٛز دِیِن اللہ تعالیٰ پرٛٮ۪تھ کٲنٛسہِ فردس یتھ دیٖنس، یتھ ادارس، یتھ منہجس، یتھ دعوتس خدمت کرنُک توفیق۔ رب العالمین چھُس منگان، ربا، سانٮ۪ن بٮ۪مارن کر شفا، سانٮ۪ن بُزرگن کر شفا، یِم ہسپتالن منٛز، گرن منٛز چھِ بٮ۪مار، ربا، تِمن کر شفا، یِم گرن منٛز چھِ بٮ۪مار، ربا، تِمن کر شفا، ربا، سانٮ۪ن امواتن کر یہِ حظ یہِ مغفرت۔ بالخصوص یتھ ضلعس منٛز چھِ ٲسمٕتۍ محترم غلام رسول ملک صٲب چھِ ٲسمٕتۍ، سٲنۍ بُزرگ واریاہ چھِ، مولانا محمد عبداللہ بٹ صٲب چھِ ٲسمٕتۍ، یارِ پورٕکۍ بٔڑۍ بٔڑۍ علماء چھِ ٲسمٕتۍ، شُپینٕکۍ بٔڑۍ علماء، چاہے سُہ خاندان انوری ٲسِن یا مولوی خاندان بتکھوٗ صٲب ٲسِن یا تتِکۍ یِم باقی خاندان، وانی خاندان ٲسِن یا ییٚمہِ ضلعٕکۍ یِم مختلف یا اسلام آبادُک کبیر دیوا خاندان ٲسِن یا تتہِ چندراگیری خاندان ٲسِن یا تتِکۍ تِم باقی بُزرگ قٲدری خاندان ٲسِن یا یِم وٕنکیٚنس تتٮ۪تھ خدمات انجام دِوان یا مرکزس منٛز یِمو، چاہے ڈار خاندان ٲسِن، گانی خاندان ٲسِن، ڈار خاندان ٲسِن، تتہِ تہِ وانی خاندان ٲسِن، یِم تہِ خاندان چھِ، تِمو یہِ تتہِ خدمات چھِ انجام دِژمٕژ۔ اللہ تعالیٰ نوٗر صٲبُن خاندان ٲسِن، طاہری صٲبُن، مبارکی صٲبُن، نوٗری صٲبُن، عبدالسلام صٲبُن، یِہُنٛد تہِ خاندان آسہِ تِہُنٛد۔ رب العالمین کٔرِن تِمن سارنٕے اور سارنٕے اہلِ توحیٖدن یِم اموات چھِ، تِمن کٔرِن اللہ تعالیٰ مغفرت، زِندن کٔرِن رب العالمین ہدایت، استقامت، صحت، عافیت۔ یتھ ضلعس منٛز چھِ اکھ بُزرگ انتہٲئی پیرانہ سالم منٛز محترم عبدالرحمان صٲب ملک، یِتھے کٔنۍ سٲنۍ نیگرو صٲب تہِ، سٲنۍ یِم بُزرگ محترم محمد رمضان صٲب تہِ چھِ، یا یِہِنٛدۍ یِم رفقا چھِ، أسۍ غلام حسن صٲب چھِ، عبدالرزاق صٲب، واریاہ بُزرگ چھِ، عبدالسلام صٲب چھِ یِمن سۭتۍ ٲسمٕتۍ، یا ییٚتٮ۪تھ یِم باقی حضرات چھِ، یا سٲنۍ وٕنکیٚس نوجوان ہٕنٛز یۄس ٹیٖم چھِ تحصیلن ہٕنٛز، چاہے سُہ فیاض صٲب ٲسِن ییٚمہِ تحصیٖلُک، اسلام آباد، کۄلگامہِ تحصیٖلُک ارشد صٲب ٲسِن، یا باقین تحصیٖلن ہٕنٛدۍ ذِمہٕ دار ٲسِن، یا سانٮ۪ن مساجدن ہٕنٛدۍ خطبا ٲسِن۔ رب العالمین کٔرِن یِمن سارنٕے پنٕنۍ دستگیٖری، پنٕنۍ کامیٲبی تہٕ پنٕنۍ کامرٲنی۔ رب العالمین دِیِن اَسہِ سارنٕے یہِ حظ یہِ ماے محبت، اخوت، نظم تہٕ ضبط، زِٹھٮ۪ن دِیِن احترام، لۄکٹٮ۪ن ہٕنٛز کٔرِن اللہ تعالیٰ شفقت، اور یہِ دعوتی مِشن، یہِ دِیِن اللہ تعالیٰ محض پننہِ رضا خٲطرٕ اَسہِ سارنٕے رٔلِتھ مِلِتھ برونٛٹھ پکناونُک توفیق۔ وصلی اللہ تبارک و تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔